ییٚلہِ بِچار ٹایم آسہِ آسان یا دۄہَس منٛز موقعہٕ یا رٲتھ کیُتھ زیادٕ پَتہٕ ٲسۍ رۄبَس کَران. ماجن بیٚنٮ۪ن میٲنۍ گُزٲرِش، بہٕ چھُس بار بار یِم کلمات وَنان، بہٕ چھُس بار بار یِم الفاظ کَران بیان. ییٚلہِ بِچارُک موقعہٕ آسہِ آسان، اَمہِ ساتہٕ چھُ معلوٗم، مگر مردن تہِ چھُنہ خطرٕ، یہِ چھُ مُستراقنٕے یوت. مرد چھُ پانہٕ پَرن کران، دَپان وۄنۍ چھُ 10 مِنٹ اِفتِیار، بہٕ پَرے تامَتھ قۄرانہِ مٔجیٖد، بہٕ پَرٕ تامَتھ قۄرانہِ مٔجیٖد، بہٕ کَرٕ دُعا تامَتھ. یہِ چھُ مۄہنی مرد وَنان پانہٕ، خاتوٗن دَپان ژٕ کَر پھیٖرِ، أمِس چھا دین کِنہٕ یہِ چھِ أمِس یوت دِی مَنگُن چھا مردَس یوت کِنہٕ أمِس تہِ چھُ پانَس مَنگُن نَجات. مےٚ حظ کٔرۍ زیو معاف، ؤنِو کیٛاہ میانیو اہلِ حدیٖث بایو، ییٚمہِ علاقہٕ کیو روزن والیو، مےٚ کٔرۍ زیو معاف. ژےٚ دوٚپُتھ جنت چھُ مے یوت شاید، أمِس دوٚپُت پھیٖرنہِ اگر نہٕ تَیار اوسُے اِفتِیارَس حالت گژھنے خراب، اگر نہٕ دۄدٕ ترٛیش اوسُے تَیار تہٕ حالات گژھنے خراب. أمِس چھا دۄدٕ ترٛیشی یوت چانہِ خٲطرٕ بَنان، أمِس چھُنہ جنت ژیران. یِتھٮ۪ن پٲٹھۍ آیہِ یِمن وُہن مِنٹن قۄرانہِ مٔجیٖد، أمِس سۭتۍ کٔرزیو اِنصاف. اَوے کَرے مےٚ اوترٕ جُمعہ تہِ بیان، ییٚمہِ دُنیا نیرن نیرُن اوس بیان کَرُن، محمد دۄد بَناوو پَتہٕ سیٚودُے ترٛیش تہِ چٮ۪مو، مَگر ژٕ تہِ گژھ جنتَس دٲخل، بہٕ تہِ گژھٕ جنتَس. اولاد پَنُن نزدیٖک، خاتوٗنن سۭتۍ کٔرِو رُت سلوٗک، یِمن آگُن دال پاکناونَس. ژےٚ چھِ اِفتِیار کَرُن تہٕ ژٕ لاگن خانٛدارٮ۪ن دَپیس صُبحس جنتٕے مےٚ یوت چھُ جنت زینُن. أسۍ چھِ بَنیمٕتۍ ظٲلِم، ظٲلِم. أسۍ چھِ أمِس دَپان چیٖٹِنۍ تھٲیزِ تَیار، دال تھٲیزِ تَیار، ماز تھٲیزِ تَیار، پانہٕ زینے بہٕ جنت، بہٕ بَنے جنتَس ٹھیک دَر. پِرٛژھی پَروَردِگار، ژےٚ ٲسٕے آمٕژ ماتھ تھاوُن یہِ گَرٕ واجہِ، أمِس مُتعلِق کیٛاہ کوٚرُتھ؟ أمِس اوس کَتھ یُتُے وَنُن، أمِس ووٚن تھا ژٕ کَر خاتوٗنن اوس پَرناوُن. نٮ۪ماز کوٚر بیان رسول اکرم صلی اللہ علیہ، تٔمۍ یِم دَپان مےٚ پَرنٲو خاتوٗنن تہِ تَران، مےٚ پَرنٲو خاتوٗنن تہِ، بہٕ بیٚنہِ غیب کَران بیان، مےٚ پَرنٲو خاتوٗنن تہِ تَران. آ ژٕ آسکھ نا ماز ابن جبل اوس پَران نٮ۪ماز در خدمت رسول اللہ، پَتہٕ کیٛاہ، پَتہٕ اوس گَرٕ گژھان، پَتہٕ اوس عیالَس پٔرکہِ رَٹان، پَتہٕ اوس عیالَس پَرناوُن نٮ۪ماز. ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ ادگارَس اندر ٲس نہٕ وُہُر ؤرۍ یَس نٮ۪ماز ژھانان رٲتھ ہِنٛدِس پٔہرَس، أکِس رٲتھ ہِنٛدِس حِصَس پانہٕ پَران نٮ۪ماز، بیٚیِس حِصَس گَرٕ واجہِ تُلُن، بیٚیِس حِصَس کورِ تُلُن، راتَس ٲس پَتہٕ عبادت ژھٮ۪نہٕ گژھان، وُہُرۍ ؤرۍ یَس ٲس عبادت چلان. ژےٚ تہِ مےٚ کیٛاہ دوٚپ؟ ژےٚ تہِ مےٚ دوٚپ بَس یہِ چھُ یُتُے یوت، أمِس چھُ میٲنۍ خدمت کَرٕنۍ، باقٕے چھُنہٕ أمِس جنت زینُن. ژےٚ پِرٛژھی پَروَردِگار، یہِ أمۍ زَن یہِ پانہٕ کَرٕ یہِ تہِ کَرُن ٲسۍ، پانہٕ پَرٕ قۄرانہِ مٔجیٖد یہِ تہِ پَرُن ٲسۍ، پانہٕ کَرٮ۪کھ اَتھ معاملَس اَندَر عبادت یہِ تہِ کَرُن ٲسۍ، عبادت یہِ نہٕ پانہٕ آسن پَتھٕے تھاوان تہٕ پانہٕ یوت آسکھ زینان جنت. پَتہٕ پِرٛژھی ذاتِ ذوال جلالِ حضرتِ اللہ، اور خاتوٗن چھِ میٲنۍ گُزٲرِش، یِم آسن دُعا کَرٕنۍ. ییٚلہِ اِفتِیار ٹایم آسہِ، أمِس چھُ آسان سِٹیجی، ییٚلہِ نہٕ أمِس کِہینۍ یِوان، دِوان محبت دٲرِتھ اَمے ساتہٕ نیٚچی ٲسۍ، خانٛدارَس ٲڑۍ، مٔنٛزِم یٲرِس ٲڑۍ، مالِنٮ۪ن ٲڑۍ، چھُنا یہِ چھُ اَسہِ عادت بَنیومُت. کاش اَتھ وقتَس أسۍ دُعا کَرہو، رَبا خانٛدار چھُنہٕ تیز، اَگر کٔرِو وٕچھ اِسلامَن کوٗتاہ چھُ اَسہِ تھٲومٕژ فِلیکزِبِلِٹی، اِسلامَن کۭژاہ یَلگی ترٛٲو. تٔمِس خاتوٗن دوٚپُکھ اگر ژےٚ خانٛدار چھُے تیز، اگر ژےٚ گَرَس اَندَر چھُے تیزَر، اگر ژےٚ شامَن آسہِ نوٗن کَم سِنِس، ژےٚ چھے پَتہٕ لیٚپِن چور، وٕچھَن ٲسۍ نوٗن، اگر ژٕ روزدارے آسہِ نوٗن بٕزِ، پَرواے چھُنہٕ، پَتہٕ ترٛٲیزِ تھوٚپ ژٕ اَکہِ سایڈٕ، مگر نوٗن بٕزِ سِنِس. چھُ اِسلامَن کۭژاہ یَلگی ٲسٕے ترٛٲومٕژ، ژےٚ کۭژاہ فٕلیکزِبِلِٹی ٲسٕے اِسلامَن تھٲومٕژ، مگر ژےٚ توٚگُے نہٕ قدرٕے کَرٕنۍ، ژےٚ کوٚتُے توٚگُے نہٕ اِسلامُک یہِ پیغامٕے سَمجُن، اِسلامَن تھٲیی ژےٚ یَلگی. ژٕ ٲسۍ دعا کَرُن، مگر میانیو مُسلمانو، یَتھ علاقَس اَندَر روزَن والیو، جامعہ اَندَر یِن والیو، ییٚتہِ پَنُن عیال تھٲیِو دُعا سَنٛدَر یاد، ییٚتہِ پَنٕنۍ احباب وقارِب تھٲیِو دُعا سَنٛدَر یاد، تَتہِ ٲسۍ مظلوٗم کٔشیٖر تہِ تھاوان یاد، تَتہِ ٲسۍ یہِ سُہ مظلوٗم قوم تہِ تھاوان یاد، تَتہِ ٲسۍ رۄبَس کَران زارٕ رۄبَے مظلوٗم قوم تہِ کَرُن آزاد، رۄبَے یِم جَنَن اَندَر سٲنۍ بٲے بَن تِم کَرُن.
لا يزال الخير حيا لا يزال، إن في الدنيا سلاما وظلال. أخبر الأيام أنا في وصال، قم بنا.